ترٛےٚ چکر چھِ کران حضرت شاہ ہمدان علیہ رحمہ۔ کٔژ چکر؟ ترٛےٚ چکر۔ ترٛےٚ چکر۔ کتھ چھِ ونان، ہیٚچھناوان چھِ۔ اور ییٚلہِ تِمن باسیو کہِ ییٚتہِ ہیٚژٕن دعوت وۄنۍ عام گژھٕنۍ، یِم تھٲیزیو نۄقطہٕ ذہنس منٛز۔ ییٚلہِ تِمن باسیو کہِ میٲنۍ دعوت یۄس مےٚ یِمن دِژ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ ہیٚژٕن عام گژھٕنۍ۔ شاہ ہمدان علیہ رحمہ چھِ سنگِ بُنیاد تراوان شہرس منٛز، سرینگرس منٛز، خانقاہ معلیٰ۔ سبحان اللہ۔ یتھ أسۍ خانقاہ چھِ ونان۔ بے شک۔ خانقاہ معلیٰ ہس ترٛووُکھ سنگِ بُنیاد۔ ییٚتہِ نٮ۪ماز تہِ ٲس یِوان پرنہٕ، پتہٕ ٲسۍ ونان نٮ۪مازِ سۭتۍ کیٛاہ گژھِ حٲصِل گژھُن، تہِ تہِ یِوان ہیٚچھناونہٕ۔ ییٚتہِ ظٲہِرس تہِ مَل اوس یِوان تُلنہٕ، ییٚتہِ بٲطِنس تہِ صفٲیی ٲس یِوان کرنہٕ۔ سبحان۔ یہِ چھُ خانقٲہی نظامس منٛز گژھان۔ یہِ چھُ گژھان کتھ منٛز؟ خانقٲہی نظام۔ خانقٲہی نظامس منٛز۔ یُس اَسہِ خانقٲہی نظام نِش دوٗری گٔے، یُس اَسہِ پننٮ۪ن اسلافن تہٕ اکابرن ہٕنٛدِس طریٖقس نِش دوٗری گٔے، یِہوٚے چھُ سون زوال۔ یُس اکھ خانقٲہی سسٹم، خانقٲہی نظام دِژیو تَمہِ ساتہٕ حضرت شاہ ہمدان علیہ رحمہ۔ تتھ منٛز اوس الگ اکھ تعلیٖم، یۄس تعلیٖم نہٕ کُنہِ جایہِ دُنیاہس منٛز لبنہٕ چھےٚ یِوان۔ تمہِ قٕسمٕچ منفرد تعلیٖم چھےٚ حضرت شاہ ہمدان علیہ رحمہ تمِچ دعوت ییٚتہِ کٔشیٖرِ منٛز ترٲومٕژ۔ سبحان اللہ۔ ییٚلہِ لُکھ ایمان انان انان، ساسہٕ بٔدۍ، ختمٕے یوت کرُن چھُنہٕ اعتقاد۔ بے شک۔ قیامٕے یوت کرُن چھُنہٕ اعتقاد۔ میلاد مناونُے یوت چھُنہٕ اعتقاد۔ بوٗزِو شاہ ہمدان صٲب کتھ چھُ ونان اعتقاد۔ سبحان۔ اگرچہ یِم سانہِ اعتقادٕکۍ حصہٕ چھِ، قیام کرُن چھُ سانہِ اعتقادُک حصہٕ، شیٚیہِ مناوُن چھُ سانہِ اعتقادُک حصہٕ، میلادس پٮ۪ٹھ خوشی اظہار کرُن چھُ میانہِ ایمانُک حصہٕ۔ مگر اصل اعتقاد گوٚو کتھ چھِ ونان؟ دوٚپُس، میانہِ شاگرد، مےٚ چھُنہٕ آرام امہِ موٗجوٗب یِوان کینٛہہ۔ بہٕ چھُس دپان، راتہٕ پٮ۪ٹھ لوگ لُکو کثرت سان کلمہٕ پرُن۔ مےٚ چھُ تشویش وۄنۍ اگر یِمو منٛز کانٛہہ ییٚمہِ دُنیا درٛاو۔ توجہ تھاوُن نۄقطس کُن۔ اگر یِمو ایمان انمت والیو منٛز، کلمہٕ پرن والیو لُکو منٛز کانٛہہ ییٚمہِ دُنیا درٛاو موٗد، بہٕ کتٮ۪تھ کرن یہِ دفن؟ سبحان۔ اوٚتتھ تام ٲسۍ یِم آورٮ۪ن منٛز زالنہٕ یِوان، چوٗنٛکہِ یِم گٔے مشرف بہ اسلام۔ یِمن ووٚن کلمہٕ مےٚ، لا الہ الا اللہ سمجھو مےٚ، محمد رسول اللہ صلی اللہ علیہ وسلم سمجھو مےٚ، قرآن سمجھو مےٚ، روزٕ ؤنۍ مےٚ، کلمہٕ ووٚن مےٚ، یہِ سورُے پیغمبر سٕنٛز پہچان سمجھو مےٚ، وحدہ لا شریک خدا سٕنٛز پہچان سمجھو مےٚ۔ مگر مےٚ نَے پانس کِہیٖنۍ، مےٚ چھُ سورُے ترٛوومُت ختلانس منٛز، ایرانس منٛز۔ مےٚ نَے پانس کِہیٖنۍ، وۄنۍ اگر یِمو منٛز موٗد کانٛہہ، بہٕ کیٛاہ کرٕ تٔمِس؟ سبحان اللہ۔ وٕچھِو، تعلیٖم کِتھ پٲٹھۍ چھُ چون تہٕ میون پیٖر دِوان۔ وۄنۍ اگر مےٚ یہِ مُسلمان موٗد، بہٕ ہٮ۪کہٕ نہٕ یہِ جبری طور کٲنٛسہِ ہٕنٛدِس زٔمیٖنَس منٛز دفن کٔرِتھ کینٛہہ۔ یہِ چھُ اعتقاد، یہِ چھُ اعتقاد۔ بہٕ ہٮ۪کَن نہٕ یہِ جبری طور کٲنٛسہِ ہٕنٛدِس زٔمیٖنَس منٛز، بہٕ کَتہِ کَرٕ ہَن یہِ جٲبِرانہٕ طور کٲنٛسہِ ہٕنٛدِس؟ یہِ ہسا اوس فلٲنۍ فلٲنۍ سُنٛد، بہٕ کِتھ پٲٹھۍ کَرٕ ہَن؟ یہِ چھُ زٔمیٖن ہٮ۪وان، ملخات چھُ وقف کران۔ بوٗزِو وۄنۍ، ملخاس کیٛاہ چھِ کران؟ وقف۔ وقف۔ دپان چھُس، یہِ گوٚو مقبوض اہل اسلام۔ سبحان۔ سُہ چھُ یِمو ترٛوو سنگِ بُنیاد خانقاہس۔ کیٛاہ ترٛووُکھ؟ سنگِ بُنیاد خانقاہ۔ سنگِ بُنیاد۔ فرمووُکھ، بہٕ ییٚتہِ روزا نہ روزا، مگر بہٕ تھاوٕ خانقاہ بنٲیِتھ۔ مولوی صٲب تھٲیِن تیار کٔرِتھ، پیٖر صٲب تھاوُن تیار کٔرِتھ، اوخُن تھاوُن تیار کٔرِتھ، بٹ صٲب تھاوُن تیار کٔرِتھ، میٖر صٲب تھاوُن تیار کٔرِتھ، فلٲنۍ صٲب تھاوُن تیار کٔرِتھ، یِم پکناوُن ییٚتے پٮ۪ٹھ دیٖنٕچ کٲم۔ یِم پکناوَن ییٚتے پٮ۪ٹھ دیٖنٕچ کٲم۔ گوٚو ییٚلہِ وۄنۍ خانقاہس بُنیاد ترٛوو، خانقاہ چھُ مسجد، خانقاہ چھُ درسگاہ، خانقاہ چھُ دیٖنی ادارٕ، خانقاہ چھُ ییٚتہِ روحٲنی تربیت گژھِ، خانقاہ چھُ یُس حلال و حرامس منٛز فرق یی سمجھو۔ خوفِ خدا تہٕ خوفِ مخلوق کیٛاہ گوٚو؟ یِم چھِ زٕ خوف، اکھ چھُ خوفِ خدا، بیٛاکھ چھُ خوفِ مخلوق۔ اگر خوفِ خدا گوٚو حٲصِل، خوفِ مخلوق چھُ ختم گژھان۔ بے شک۔ خوفِ مخلوق چھُ ختم گژھان۔ ییٚلہِ ژےٚ کُنہِ سُنٛد خوف گژھی حٲصِل، ییٚلہِ ژےٚ رۄبہٕ سُنٛد خوف گژھی حٲصِل، ژےٚ چھُے دُنیہکٮ۪ن تمام لُکن ہُنٛد، اللہ تعالیٰ سٕنٛدٮ۪ن تمام مخلوقاتن ہُنٛد، لُکنٕے یوت نہٕ کینٛہہ، بلکہِ مخلوقاتن خوف ختم گژھان۔ بے شک۔ دپان، ییٚلہِ ژٕ خوفِ خدا حٲصِل کرکھ، ژٕ پتہٕ خدا سٕنٛدِ وتہِ منٛز آسان، ژےٚ چھُے نہٕ پتہٕ نہ انسانن ہُنٛد خوف، نہ جناتن ہُنٛد خوف، نہ اللہ تعالیٰ سُنٛد کٲنٛسہِ مخلوقُک خوف۔ توے چھِ سانہِ کٔشیٖرِ ہٕنٛز تواریٖخ، بہٕ نیرٕ نہٕ کٔشیٖرِ نٮ۪بر، سانہِ کٔشیٖرِ ہٕنٛز تواریٖخ چھےٚ توے، بہٕ دِمہٕ پٔتۍ ہتہٕ بٔدۍ بُزرگ ہٲوِتھ کِتابن منٛز، کِتابن منٛز، زبٲنۍ نہٕ، کِتابن منٛز چھِ ہتہٕ بٔدۍ سٲنۍ بٔڑۍ بار بُزرگ کٔشیٖرِ ہٕنٛدۍ، صوٗفی تہٕ اکابر تہٕ درویش تہٕ غوثِ خدا، یِم صحن چہِ سوارِ کھٔتۍمٕتۍ۔ سبحان۔ یِم صحن چہِ سوارِ۔ صحن چہِ سوارِ کھٔتۍمٕتۍ۔ تِہنٛدِس دربارس منٛز اوس سٕہہ یِوان۔ تِم ٲسۍ نہٕ گُرِس کھسان کینٛہہ، ییٚلہِ کُنہِ جایہِ گژھو، یِم ٲسۍ سٕہہ سوٲرۍ کران۔ چٲنۍ مجال چھےٚ سۄ، کینٛہہ دربار چھِ آز تہِ۔ گٔژھِو بۄدوارن، برٛٮ۪سوارن، شام پتہٕ اوس نہٕ محلہٕ والٮ۪ن بنان نٮ۪برٕے نیرُن۔ کیٛاہ سنا؟ دوٚپُکھ، آز چھُ یِوان سلامہِ سٕہہ اور۔ سبحان۔